تُہۍ ترٛٲیِو حظ یِمَن بُزرگانِ دیٖنَن پٮ۪ٹھ تھوڑا روشنی حظ۔ بُزرگانِ دیٖنَن پٮ۪ٹھ روشنی، أسۍ کیٛاہ روشنی ترٛاوو یِمَن بُزرگانِ دیٖنَن پٮ۪ٹھ؟ یِم چھِ ولی خدا، یَتھ کٔشیٖرِ چھِ وَنان پِروٲر۔ کیٛاہ چھِس وَنان؟ پِروٲر حظ۔ دِل چھُ خۄش گژھان، اَکھ اَکھ جایہِ چھِ وٕچھان، نہٕ بَجرَس کُن تہٕ نہٕ تھزرَس کُن وٕچھِتھ۔ تہٕ یِم چھِنہٕ لۄکچہِ ہستی کینٛہہ، یِم چھِ رب العالمیٖنَس پَتہٕ درٛامٕتۍ، پَنُن پان لوگمُت أمۍ سٕنٛزِ وَتہِ منٛز۔ ییٚمِس چھِ وَنان حضرت لس شاہ تقی۔ ہے؟ اہن حظ۔ یَتھ چھِ وَنان ڈِنگری، یَتھ گامَس تقی چک بخش۔ کیٛاہ؟ تقی چک بخش۔ بخش چھُ یَتھ جایہِ وَنان۔ تہٕ ییٚمۍ چھُ واریاہ ٹایمہٕ کوٚرمُت۔ یِمَن چھُ باب صٲب اوسمُت فوجَس منٛز۔ باب صٲب اوسمُت فوجَس منٛز۔ تہٕ پَتہٕ چھُ تٔمِس کُس تام بُزرگا سَمکھیومُت۔ بِلکُل۔ یہِ چھُ توٚتامَتھ اوسمُت اَکُے پاکِستان تہٕ یہِ ہِندوستان چھُ اَکُے مُلکا اوسمُت۔ پَتہٕ چھُ أمِس تَتہِ سَمکھیومُت پاکِستانَس منٛز کُس تام نفرا، دوٚپنَس، "ژےٚ چھُے بَچہٕ زٕ۔ أکِس چھُے ناو حبیٖب، حبیٖب اللہ۔" کیٛاہ؟ حبیٖب اللہ حظ۔ بیٚکِس چھُ ناو غلام رسوٗل، لَسہٕ ییٚمِس وَنان چھُ۔ وَن سُہ دۄیَن منٛز چھُ ژےٚ اَکھ دیُن۔ وَن ژٕ مےٚ کُس ہیوٗ دیان؟ یِہِنٛدِس باب صٲبَس ووٚن، مےٚ کُس ہیوٗ دیان؟ فرمہٕ کٔرِو ہوکُن کینٛہہ۔ آ، پَتہٕ چھُ أمۍ ووٚنمُت، لَس، کیٛاہ دِمَے بہٕ ژےٚ؟ لَس۔ بہٕ ہسا دِمَے ژےٚ غلام رسوٗل۔ کیٛاہ؟ اہن حظ۔ حضرت غلام رسوٗل، ییٚمِس أسۍ وٕنکیٚنَس وَنو۔ کیٛاہ وَنوس؟ حضرت غلام رسوٗل۔ بہرحال، أمۍ چھُ لفظ کوٚرمُت أمِس سۭتۍ۔ یہِ چھُ پَتہٕ تٔتی اوسمُت، سُہ بُزرگ چھُ پیوٚمُت یور وٲتِتھ۔ کیٛاہ چھُ پیوٚمُت؟ ییٚتہِ چھُ تٔمۍ ژھیوٚنمُت زیُن، تُلہٕ زیُن أنِو سُہ۔ کیٛاہ أنِو؟ تُلہٕ زیُن أنِو سُہ سۄمبرِتھ۔ ییٚتہِ چھِ اَسہِ ووٚنمُت، اَتھ پٮ۪ٹھ حظ چھِ پابنٛدی تُلہٕ زِنِس پٮ۪ٹھ۔ دوٚپنکھ، نہ، تُہۍ أنِو، کانٛہہ کَرِ نہٕ کینٛہہ۔ پَتہٕ چھُ ییٚتہِ اوسمُت تُلہٕ زیُن تِمو جمع کوٚرمُت، پَتہٕ چھُ أمۍ تیٖل ژھیوٚنمُت یِمَن۔ کیٛاہ چھُ ژھیوٚنمُت؟ تیٖل حظ۔ برونٛٹھ ٲسۍ آسان تِلہٕ وٲنۍ وان، یَتھ چھُ بیٛاکھ گام پٮ۪ٹھ کَنۍ، تٔمِس چھُ گوٚمُت یِم، اَسہِ دِیِو حظ تُہۍ تیٖل۔ کیٛاہ دِیِو؟ تیٖل حظ۔ تیٖل دِیِو۔ تِمو چھُنہٕ دیُتمُت کینٛہہ۔ دوٚیمِس چکرس چھِ بیٚیہِ سوٗزمٕتۍ، تُہۍ گٔژھِو بیٚیہِ نۄنٛد وَنُن، سُہ ترٛیٚیمہِ چکرٕ سوٗزِن بیٚیہِ۔ کیٛاہ سوٗزِن؟ بیٚیہِ۔ تِمو چھُنہٕ ترٛیٚیمہِ چکرٕ تہِ اِنکار کوٚرمُت۔ تہٕ پَتہٕ چھُ تٔمۍ کٔرمٕژ کٲم، ژوٗرمِس چکرس چھُ تَتہِ ہیوٚتمُت نار۔ کیٛاہ چھُ ہیوٚتمُت؟ نار حظ۔ نار ہیوٚتُن تَتہِ، تِم آیہِ پانَے تیٖل ہٮ۪تھ، اَتہِ تھوٚوُکھ تیٖل نٔٹِس منٛز اَتھ زِنِس پٮ۪ٹھ۔ پَتہٕ چھُ تٔمۍ بُزرگَن چوٚمُت، تٔمۍ دوستہِ خۄدایَن چھُ چوٚمُت سُہ تیٖل۔ اَکھ گِلاسا چھُس دیُتمُت حضرت لَس بَبَس۔ کٔمِس؟ حضرت لَس بَبَس حظ۔ لَس بادشاہَس۔ یور ڈَکھ گژھِ تھاوُن رب العالمیٖن، یَتھ کشمیٖرَس چھِ وَنان پِروٲر۔ پِروٲر۔ ییٚلہِ یِمَن نِش گژھِ پاس، تیٚلہِ گژھِ رسوٗلِ خۄداے صلی اللہ علیہ وسلمَس نِش پاس۔ تیٚلہِ ہسا لَگٮ۪س خۄداے، رسوٗلِ خۄداے اَتھِ صلی اللہ علیہ وسلم۔ اِہِنٛدِ شوقہٕ چھِ یِوان، بَڑٕ چھُ دِل گژھان شاد، دِل چھُ گژھان خۄش، أسۍ آے یَتھ جایہِ۔ پَتہٕ وٕچھو وٕنکیٚنَس یہِ ظٲہِری وول کیٛاہ وَنان چھُ۔ اہن حظ۔ رومی صٲب، شیخ نوٗر الدیٖن ولی وَنان، مَلَے ڈیشان مولانا رومی، نَتہٕ مَلہٕ ڈیشِتھ گژھِ پَرُن استغفار۔ تٔمۍ کیٛاہ ووٚنمُت چھُ؟ شیخ نوٗر الدیٖن ولی لۄکٕٹ ہستی چھا؟ تٔمۍ کیٛازِ چھُ سُہ ووٚنمُت، مَلَے ڈیشان مولانا رومی، نَتہٕ مَلہٕ ڈیشِتھ گژھِ؟ رومی صٲبَس کیٛازِ چھُنہ تٔمۍ مُجرا دیُتمُت؟ أمِس رومی صٲبَس چھُ تٔمۍ مُجرا دیُتمُت، أمۍ رومی صٲبَن چھُ روٚٹمُت موٚت۔ کیٛاہ چھُس روٚٹمُت؟ تیٖر۔ تٔمِس اوس ناو، تٔمِس مٔتِس شمس تبریز۔ کیٛاہ اوسُس ناو؟ رحمتہ اللہ علیہ۔ ہاں، تَوَے دیُتُن تٔمِس مُجرا۔ یِمن نِش گژھنہٕ بغٲر چھَنہٕ چارَے۔ کیٛاہ چھُنہٕ؟ یِمن نِش گژھنہٕ بغٲر چھَنہٕ یِمن نِش گژھنہٕ بغٲر نہ چھُنہٕ چارَے۔ یُس یہِ بُزرگ چھُنہ وٕنکیٚنَس، یَس دوستہِ خۄداے وَنو، یِم ژھٲنٛڈِوُکھ۔ یِم ژھٲنٛڈِوُکھ، یِم کَپٲرۍ کَپٲرۍ چھُ، کیٛاہ چھُ۔ تہٕ پَتہٕ یِمَن جایَن وَنیٛا کانٛہہ، دَپہِ، یِمَن جایَن مہٕ گٔژھِو کینٛہہ، یہِ چھُ شِرک۔ تِمَن چھا پَتہ شِرک تہٕ بِدعت کیٛاہ گوٚو؟ شِرک تہٕ بِدعت چھُ تِمَے کَران، تِم چھِ اَکھ أکِس پَن دِوان، اَکھ أکِس تَن دِوان۔ ہا؟ یِہوٚے کوٚر مےٚ ییٚمۍ سُنٛد بیان، ییٚمِس چھُ ناو حضرت لَس شاہِ تقی رحمتہ اللہ علیہ۔ حضرت لَس شاہِ تقی رحمتہ اللہ علیہ۔ بیٛاکھ کرامات اکھ چھِ أمۍ سٕنٛز، ہٲیِن تیٚلہِ یِژھ کرامات ہا کانٛہہ وٕنکیٚنَس کانٛہہ، گژھو بیٚکِس مُلکَس منٛز ہٲیِن کانٛہہ، یَتھ مُفتی وٕنکیٚنَس وَنان چھِ یا بوٚڑ بار عٲلِم وَنان، تہٕ ژٕ ہٲیِن یِژھ کرامات ہا کانٛہہ، ییٚتہِ چھُ وبا ووتمُت یَتھ علاقَس منٛز، او یے پَتہ چھُ، یہِ چھُ یورٕ تہِ آسان أڑۍ وَنان اور مہٕ گٔژھِو کینٛہہ۔ ہے، تُہۍ پرٛژھِو پنٛنٮ۪ن پرٛانٮ۪ن، پنٛنٮ۪ن بُزرگن پرٛژھِو، ییٚتہِ ہا چھُ وبا ووتمُت، پَتہٕ چھُ حضرت لَس بَبَن کٔرمٕژ کٲم، یَتھ ووٚن رسوٗلِ نازنیٖن صلی اللہ علیہ وسلم عربہٕ کِس مُسلمانَس تکلیٖف عجمُک گژھِ کَرُن محسوٗس۔ سُہ اوس تِمو مونمُت تہٕ زونمُت، نوٚمُے اوس سُہ مونمُت تہٕ زونمُت، سُہ کیٛاہ اوس؟ سُہ کیٛاہ اوس؟ پَتہٕ ییٚلہِ وبا ووت، آے ییٚمِس بادشاہَس نِش، پایے مُبارکَن تَل زارٕ پار وارٕ پار چھِ کَران أمِس، ہے بَبا، یَس حظ ووت وبا حظ ووت۔ تہٕ أمۍ کٔر کٲم، أمۍ کوٚر بیٚنہِ آلو۔ کٔمِس کوٚرُن آلو؟ بیٚنہِ حظ۔ بیٚنہِ، سُہ چھُ ییٚتی دفن۔ ییٚتی بۄنہٕ کَنہِ دفن۔ تہٕ دوٚپنَس، مےٚ چھُ نیرُن۔ کیٛاہ چھُ؟ نیرُن۔ دوٚیِم اوس أکِس نیرُن، أمِس بیٚنہِ ہُنٛد دِل چھُ آسان تھٔنۍ۔ کیٛاہ چھُ آسان؟ تھٔنۍ حظ۔ تٔمۍ ووٚنُس، دوٚپنَس، نا، بہٕ ہا گژھٕ، بہٕ ہا گژھٕ، چانہِ بدل گژھٕ بہٕ۔ بہرحال دوٚپنَس، چیٚیِو یہِ ترٛیشہِ گِلاس۔ کیٛاہ چیٚیِو؟ ترٛیشہِ گِلاس۔ وٕنکٮ۪ن آسَن نا ییٚتہِ یہِ بوزان۔ تَتھ ژٕ کِتابہِ منٛز کَتہِ نیرٮ۪کھ، تَتھ ژٕ تِمَن وٕچھ تو اَکھ اَکھ ہٲیتون، یِمَن ہا، یَتھ ہسا عربُک پٮ۪ٹھ آسہِ کُس تام مۄپُت یَتھ وَنان چھِ کیٛاہ تام۔ تَلہٕ ژٕ کٔرۍتَن یہِ، یِمو آسہِ پَنُن پان داوَس لوگمُت، ییٚمِس رضا یہِ حضرت اللہ ژھانٛڈان، خۄداے خۄداے کران کران۔ یہِ چھُ خبر کۭتِس کالَس کُہَس منٛز اوسمُت کَتہِ تام۔ بِلکُل۔ تہٕ یُتھ اَکہِ اَندٕ چیٚیہِ تٔمۍ ترٛیش، بیٚکہِ اَندٕ ژھۄپُس سُہ رحمتِ حق۔ کیٛاہ ژھۄپُس؟ رحمتِ حق حظ۔ تٔمِس ہا ووت ییٚمہِ زَنہِ سۭتۍ نفع۔ کیٛاہ ووتُس؟ نفع حظ۔ پَتہٕ چھُ بیٚیہِ گوٚمُت واریاہ ٹایمہٕ پَتہٕ چھُ بیٚیہِ آمُت یَتھ خۄداے تعالیٰ بَچٲیِن، بیٚیہِ چھُ قحط ووتمُت، وبا ووتمُت چھُ، پَتہٕ چھُ آمُت ییٚمِس حضرت لَز بَبَس نِش بیٚیہِ، دَپان ہے، وۄنۍ کیٛاہ حظ کَرو ہو یَم چو۔ أمۍ چھُ کٔرمٕژ کٲم پَتہٕ، أمۍ چھُ ووٚنمُت، تیٚلہِ چھُ مےٚ وۄنۍ پانَے گژھُن۔ کیٛاہ چھُ گژھُن؟ پانَے۔ پَتہٕ أمۍ سُے نوش چھا کوٚرمُت، سُہ ترٛیش پیالہٕ چھُ نوش کوٚرمُت، کیٛاہ چھُ؟ پَتہٕ چھُ أمِس بوزان چھُ، ییٚتہِ چھِ وَنان بُزرگ، أمِس ہسا گوٚو یہِ یَلہٕ، ہۄلہِ کِنۍ ہسا درٛاو أمِس ڈوٚم۔ أنٛدرِم ڈوٚم چھُنہ، یہِ درٛاو ہۄلہِ کِنۍ أمِس نٮ۪بر۔ پَتہٕ ہسا کٔر أمۍ کٲم، أمۍ ہسا کوٚڑ یہِ کپر ژادرِ منٛز، کوٚرُن یہِ بنٛد۔ تَمہِ پَتہٕ تہِ ہسا کٔڑۍ أمۍ 10-20 ؤری۔ کوٗتاہ کال کوٚڑُن؟ 10-20 ؤری۔ ہیو کِتاب پَرن والیا، تہٕ یہِ وٕچھ، یہِ کیٛاہ دٔلیٖل چھُ؟ یَتھ کُس بَلاے مَتیٛاے آسہِ؟